یہِ چھِ أسۍ، یہِ چھِ سٲنۍ گٲڑۍ تہٕ یہِ چھِ سٲنِس سرکارس تھۄکہٕ، جموں ٹُو سرینگر نیشنل ہائی وے۔ سانہِ کٔشیٖرِ منٛز چھِ روٹیشن چلان غریٖب ہمساین منٛز، غریٖب رشتہٕ دارن منٛز، غریٖب دوستن منٛز۔ مطلب، اگر تۄہہِ گاڑِ ہٕنٛز کُنٛز اتھس کٮ۪تھ چھو، تیٚلہِ گٔیوٕ تُہۍ غلام محمد۔ السلام علیکم انکل، تُہۍ چھِو حظ ٹھیٖک اصل پٲٹھۍ؟ بھابی چھِ حظ ٹھیٖک پٲٹھۍ؟ شُرۍ چھِ حظ ٹھیٖک پٲٹھۍ؟ اگر نہٕ تۄہہِ گاڑِ ہٕنٛز کُنٛز اتھس کٮ۪تھ چھو کینٛہہ، سِمپل پھٮ۪رنہٕ ہن چھو لٲگِتھ، سِمپل پلو چھِو لٲگِتھ، تیٚلہِ گوٚو گُلیو۔ ہتا یپٲرۍ گٔے یہِ زنان ژھانڈان ژھانڈان، سۄ ٲسٕے باورٕ گٔمٕژ، گوٚکھو باورٕ۔ ہاپتو۔ پننیو أچھو وٕچھُم پنجاب بارڈرس پٮ۪ٹھ، ییٚمِس 50 لچھن ہٕنٛز گٲڑۍ، سُہ تہِ شۄنٛگہِ تٔتھۍ ٹینٹس منٛز، یُس غریٖب، سُہ تہِ شۄنٛگہِ تٔتھۍ ٹینٹس منٛز۔ لنگر، گُردوارا، جِم تہِ چھُکھ لونڈن خٲطرٕ تھوٚمُت تٔتی سڑکہِ پٮ۪ٹھ۔ پتہٕ گٔے کٔشیٖرِ ہِنٛدۍ۔ ہیلو، گُلُن سُلُن، محمدیُن تہٕ رسلُن نیٚچوٗ چھُ جلسس برونٛٹھ برونٛٹھ۔ آ، کالے تُلِو، کالے، یِمن تُلۍزیو شانن دٮ۪لڑ۔ 6 ریٚتۍ ترٛٲیزیو، 6 ریٚتۍ یَلہٕ۔ بوٗتہٕ نسلو۔ حق، ہمساے، رشتہٕ دار، یار، دوس، یِم گٔے زن وۄنۍ پرٛانہِ کتھٕ۔ نوٚو گوٚو، ہیلو، پیٖر صٲب، یپٲرۍ یہِ پِتُر بوے پکان پکان کھوٚت۔ تۄہہِ ؤنِو مےٚ کالے أمِس بیٚہنٲیزیو زنٛگہٕ۔ آ، بِلکُل، یہِ گژھن بہٕ پانے اٹس والُن اورٕ۔ آ، بِلکُل، 3500 ہٮ۪تھ تہٕ کۄکٕر چھُس بہٕ پکان تُہُنٛد کُن۔ کٔرِو، کٔرِو جلدی کٲم۔ ہاپت نسلو۔ یِم تہِ کورِ یہِ ویڈیو وٕچھن، یہِ ٹِپ بوزن تِم۔ نہ، بیٚیہِ اَکہِ لٹہِ بوٗزِو۔ اگر تُہۍ کُنہِ تہِ ساتہٕ یہِ ٹِپ فونس پٮ۪ٹھ چھِو بوزان، نہ چھِ اِیر فونس گژھان، نہ چھِ چارجرس گژھان، نہ چھُ پردن یہِ گژھان، نہ چھُ بیڈس یہِ گژھان، امیُک مطلب گوٚو اکوے، آپ کے بابو نے کھانا بھی کھایا ہے اور پینا بھی سٹارٹ کیا ہے۔ شُش پھاٹناونہٕ کھۄتہٕ بہتر چھُ تٔمِس پھاٹنٲیِو وٲنِج، 28 دۄہن تھٲیِو سُچ آف، مگر سگریٹ مہٕ دِیِو چنہٕ کینٛہہ۔ بوٗزوا حظ؟ چھو پَے کٔشیٖرِ منٛز کیٛاہ اصلی دٔلیٖل؟ کٔشیٖرِ منٛز چھِ اصلی دٔلیٖل یہِ کہِ ییٚتہِ چھُ سورُے پرٛانیو ووٚنمُت۔ کر تہٕ پرنٕچ کتھ، تتھ گوٚو پران پران پڑ گٔے خٲلی، کھر گٔے کِتاب اورٕے ہٮ۪تھ۔ کر تہٕ ترقی ہٕنٛز کتھ، تتھ گوٚو تیٚلہِ مالہِ آسہِ نہٕ تِتھی کینٛہہ، ٹنٛگہٕ ژوٗنٛٹھۍ پپنٕے ژیرن سۭتۍ۔ یہِ کتہِ چھِ پرابلم؟ یہِ نَے پرابلمٕے چھَنہٕ۔ پرابلم چھِ یہِ کہِ ییٚتہِ چھُنہٕ نَیو کینٛہہ ووٚنمُتُے۔ ییٚتہِ چھِ نٔے صرف ہورٕ سِکیر سگریٹ چٮ۪وان، یِم ٲسۍ زِٹھۍ تِم تہِ تی کران، أسۍ تہِ تی کران، یِم اَسہِ کٲنٛسہِ آسن تِم تہِ کرن تی۔ بتہٕ، میانہِ خۄدایا، بتہٕ 400 ٹرکہٕ چھِ دۄہس تران، تیٚلہِ تہِ چھنہٕ کٲشرِس یَڈٕ یِوان۔ تاون پیوس، توے اوسُس بہٕ اوترٕ دۄن دۄہن سڑکہِ منٛز۔ ہتا ییٚتے حسابٕے پھِرتُرتھ ؤری کِس، ؤریَس چھِ بِچٲرِس لٔڑکَس وَنان، ہُمِس کورِ کُن وٕچھ زی نہٕ، ییٚمِس کورِ کُن وٕچھ زی نہٕ، سیوٚدُے گٔژھۍ زِ کوچِنٛگ سینٹرَس، پَتہٕ رِزَلٹ نیران، اَدٕ وٕچھ تہٕ ہُمِس کورِ کُن 494، اَدٕ وٕچھ تہٕ ییٚمِس کورِ کُن 496۔ ہتا أمِس ؤنۍ زیٛو گۄڈٕنٮ۪تھٕے، یہِ وٕچھِ ہا تِمنٕے کُنَتھ، توتہِ آسن أہٕنٛدی پٲٹھۍ تِمَن تہِ 200 مارکس۔ یۄس خوشی گرِچ کٲم کٔرِتھ چھَنہ میلان، مطلب، یۄس خوشی گرِچ کٲم کٔرِتھ چھِ میلان، اَسہِ لٔڑکَن چھَنہٕ سۄ ضروٗرتھٕے۔ سۄ ٲسۍ تَو تۄہہِ مُبارک تُہۍ کورِ نہِ، اَسہِ نہٕ ضروٗرت، أسۍ چھِ غمَس منٛزٕے ٹھیٖک۔ سانٮ۪ن ماجٮ۪ن دیٖتَن اللہ تعالیٰ سٲنۍ وٲنٛس، أسۍ نیٚچِوۍ وَندہوکھ أچھَن ہُنٛد گاش، کۄٹھٮ۪ن ہُنٛد ہوش، مگر تیٚلہِ تہِ چھُو تۄہہِ جواب دیُن دۄہَے دۄہَے ہاکھ رَننَس۔ نااِنصٲفی چھِو کَران، یٔڈ پھاٹنو۔ وارِث بھائی، ژےٚ چھےٚ پتہ گرٕ کر آسان ودان؟ ییٚمہِ ساتہٕ مٔمی بٮ۪مار آسان۔ میں منگدا ہاں تیری تندرستی، سچے رب اگے دوویں ہتھ جوڑ۔ تۄہہِ چھو پَے، راتھٕے کٔر مےٚ تٔمِس سۭتۍ دوٚیمہِ لَٹہِ کَتھ۔ مےٚ دوٚپ، ناو چھُ پَیی، وَلہٕ ایج تہِ پرٛژھوس۔ مےٚ دوٚپُس، ہاں، آپ کی ایج کیا ہے؟ دوٚپُن، لڑکیوں سے ان کی ایج نہیں پوچھتے، فلانا ڈھمکانا۔ تہٕ فاینلی ووٚنُن، دوٚپُن، پہلے بی ٹیک کیا ہے، پھر ایم ٹیک کیا ہے، اب 2-3 سال سے جاب کر رہی ہوں۔ مےٚ دوٚپ، اَدٕ آسہِ 26، 27۔ تہٕ تٔمۍ ووٚن، بہٕ چھَس 22۔ ییٚلہِ تٔمۍ یہِ ووٚن، مےٚ عٲرق پھوٚٹ۔ دوٚپُن، وارث صٲب، آپ کی ایج کیا ہے؟ مےٚ دوٚپُس، ییٚمہِ حساب ژےٚ ووٚنُتھ، تَمہِ حساب زٮ۪و بہٕ بَٹوارِ دۄہ۔ اگر چلی ماجہِ مےٚ نیٖزِ تیٚلہِ مُبارکَس تہٕ بیٚیہِ کیٛاہ وَنَس؟ اسہِ اوس آز بیٚیہِ ہاکھ روٚنمُت، ریٖل بنٲیِتھ تہِ نہٕ اندیو نہٕ کِہیٖنۍ۔ دپان چھے موج، کھےٚ کھےٚ، امہِ سۭتۍ چھی بلان دٲدۍ۔ اہن، یِم ہاکھ کھٮ۪نہٕ سۭتۍ دٲدۍ بلن، مےٚ چھِنہٕ تِم بلراونی۔ بہٕ کَمہِ مُصیٖبتن روٚٹُس؟ پاے، بہٕ درٛاوُس وۄنۍ شام وقتن نٮ۪بر، مےٚ مٔمی کٔرمٕتۍ زٕ ژور فون، مےٚ روٗدمُت غلطی سان فون سایلنٹ، تہٕ وۄنۍ ییٚلہِ مےٚ وُچھ، مےٚ دوٚپ، وَلہٕ وۄنۍ گِنٛدہوس پرٛینٛکٕے وٕنکٮ۪س۔ بہٕ تُلہٕ أمِس فونٕے، بہٕ گابراوَن تھوڑا۔ اَتہِ پیوٚم اچانک یاد، مےٚ دوٚپ، میٛانہِ خۄدایا، اگر ژٕ یِکھ پرٛینٛک کرنَس پٮ۪ٹھ، نہ پوشن زٔمیٖن پتہٕ زنٛگہٕ تہٕ نہ آسمانس اَتھٕ۔ مےٚ تُل جلدی جلدی فون۔ پتہٕ باقٕے ماڈٲرٕن طریٖقس منٛز کٲنٛسہِ اِنسلٹ کرٕنۍ یا کانٛہہ پریشان کرنس تھوٚو اَسہِ ناو پرٛینٛک۔ مےٚ باسان، یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ تُہۍ کیٛاہ وَنان؟ یِم تہِ سانٮ۪ن گرن منٛز بُزرگ، یِمن کرو عزت۔ اسہِ چھِ پَے، یِم چھِ کُنہِ ساتہٕ سۄ کتھا ونان، نہ چھُ آسان تتھ معنی کانٛہہ، نہ چھُس آسان مقصدا کانٛہہ۔ مگر أسۍ تھاوو یہِ تہِ یاد کہِ اکہِ دۄہ نیرِ بیٚیہِ یہِ کتھ، مگر تمہِ ساتہٕ آسہِ زبان سٲنۍ، کیازِ کہِ یہِ چھِ سۄ وتھ، یپٲرۍ سارنٕے اکہِ وقتہٕ گُزرُن چھُ۔ پرٛانٮ۪ن ہُنٛد وَنُن چھُ زِ کہِ یِمن بٔڑۍ خواب آسن، تِم چھِ گژھان کامیاب۔ مطلب، بٔڑۍ خواب ییٚمِس آسن، سُہ گژھِ کامیاب۔ اہنُو، بڑٮ۪ن خوابن خٲطرٕ چھُنہ گُتُل شۄنٛگُن تہِ۔ تھلا مہربٲنی کٔرِتھ میٲنۍ یِم گرِکۍ سمجھٲیہُکھ۔ یِمن لڑکن خٲطرٕ اکھ کتھ، یِم ونان کٔشیٖرِ ہٕنٛز کورِ چھِ خراب۔ بوٗزِو سا بایا، سٲنِس جنتس منٛز چھِ تِم حوٗرٕ بسان، یِہنٛدِس دامنس پٮ۪ٹھ نٮ۪ماز۔ بوٗزِو سا بایا، سٲنۍ اعمال چاہے کِتھۍ تہِ آسن، مگر دبہٕ وِزِ بسم اللہ تہٕ بُنلہِ وِزِ لا الہ الا اللہ، یہِ گوٚو اَسہِ زبٲنۍ پٮ۪ٹھ۔ علم چھُ گاش، علم چھُ گاش تھٔکراوان۔ تَلہ عٲنَکھ دِ یِکُن تہٕ۔ یہِ کیٛاہ مطلب گوٚو کوٗر کھرٛٮ۪کناوٕنۍ؟ مطلب، ژٕ گژھکھ پٔرفیکٹ آسٕنۍ، ژےٚ چھُے بیٚیِس گرس گژھُن، ژےٚ گٔژھٕے ہر کانٛہہ کٲم تَگٕنۍ۔ پتہٕ ییٚلہِ بیٚیِس گرس گژھان، تَتہِ چھِس وَنان، ژےٚ چھُتھ نہٕ وُمرِ کوٚرمُتُے کینٛہہ، ژےٚ چھُے نہٕ تَگنٕے۔ مطلب، دُنیا چھُ أمۍ سٕے بارِ۔ یاد کٔرِو، یاد کٔرِو، کورِ مول کُس اوس تہٕ کورِ کٔمۍ چھُ عزت بخشمُت۔ ٹھیٖک چھا؟ یہِ کتھ تِمن کورٮ۪ن خٲطرٕ یِم 4-4 گنٹہٕ میک اپس پتہٕ راوراوان۔ خاندر چھُ لگس پوٚتُس کرُن لڑکس سۭتی۔ لڑکہٕ مطلب 2.5 رٮ۪تن نہٕ سرٛانٕے، بُرُش کر کوٚرمُت پتہٕے نہٕ۔ کُف، میانہِ خدایا کُف۔ گۄڈٕ ؤنۍ تو مےٚ، یہِ کُف کمہِ سۭتۍ مۄکلان؟ ژےٚ چھیا ارباز صٲب پَے؟ سٲنِس دُنیاہَس منٛز چھُ وٲحد اَکوے ٹیٖچر، اَکوے اُستاد، ییٚمۍ پنٛنٮ۪ن سارنٕے سٹوٗڈنٹن گۄڈَے تھوٚمُت ؤنِتھ کُس کُس کوسچن یِیہِ ایگزامس منٛز۔ کم؟ سٲنۍ نبی پاک صلی اللہ علیہ وسلم۔